السلام علیکم ورحمۃ اللہ وبرکاتہ۔ مےٚ چھِ اُمید تُہۍ سٲلِم ٲسِو اَصٕل پٲٹھۍ، خۄش پٲٹھۍ۔ دوستو، یَتھ ویٖڈیوَس منٛز چھِ أسۍ تِتھِس أکِس واقعس مُتعلِق کَتھ کَرَن وٲلۍ، یعنی اللہ قسم، یُتھُے تُہۍ بوٗزِو، تۄہہِ لَگیو یہِ شوق، یعنی یِتھۍ تہِ چھِ سٲنِس سماجَس منٛز اِنسان۔ یہِ واقعہ سپدیو أکِس 14 ؤرِش کورِ سۭتۍ، یعنی یُس پانہٕ اوس شُر، تٔمِس سۭتۍ کیٛاہ سپدیو یُتھ واقعہ، اللہ قسم چھِ اِنسان حٲران گژھان۔ ویٖڈیو سٹارٹ گژھنہٕ برونٛٹھ بوٗزِو تُہۍ میون ناو، مےٚ چھُ ناو راشد تہٕ تُہۍ چھِو میانہِ چینلہِ پٮ۪ٹھ، یَتھ زَن ناو چھُ کٲشُر بوے۔ ہاں دوستو، یہِ واقعہ سپدیو سٲنسٕے کشمیٖرَس منٛز، یعنی اکھ لۄکٕٹ کوٗر، ییٚمہِ سٕنٛز ایج ٲس 14۔ یعنی دوستو، 14 ؤرِش کوٗر کیٛاہ چھِ آسان؟ معصوٗم گُلاب آسان۔ أمِس چھُن کوٚرمُت دوستو گرِ دود، تہٕ گرِکیو چھِکھ نِمٕژ ہاسپِٹل، LD hospital. أمِس چھِ ٲسمٕژ یٔڈ واریاہ پین، تو ڈاکٹرو ییٚلہِ تَتہِ چیک اپ وغیرہ چھُ کوٚرمُت، یہِ چھِ ٲسمٕژ پریگننٹ، تو أمۍ چھِ أکِس شُرِس دیُتمُت جنم۔ یُتھُے أمۍ سٕنٛدٮ۪ن گرِکٮ۪ن لوٚگ یہِ پتہ، تِمن لوٚگ شوق، تِمنٕے نہٕ کِہیٖنۍ، پوٗرٕ کشمیٖرس لوٚگ وٕنکیٚنَس شوق۔ پتہٕ ییٚلہِ لاسٹس گٔے اَتھ پٮ۪ٹھ اَصٕل پٲٹھۍ انویسٹِگیشن، ٲخِر مسلہٕ کیٛاہ چھُ، یہِ کٔمۍ سُنٛد شُر چھُ أمِس؟ تہٕ دوستو، لاسٹس لوٚگ پتہ، یہِ چھُ اوسمُت أمِس اکھ ریلیٹِو، نِوان زن یہِ منٛزٕ منٛزٕ چھِ ٲسمٕژ گژھان، تٔمۍ چھِ دوستو أمِس سۭتۍ سۄ اکھ حرکت کٔرمٕژ، یُس اللہ قسم اِنسان، بہٕ چھُس منٛدچھان وننس تہِ۔ دوستو، اتھ منٛز چھِ افسوسٕچ کتھ یہِ کہِ ییٚمۍ أمِس سۭتۍ یہِ حرکت چھِ کٔرمٕژ، سُہ چھُ اوسمُت پانہٕ دۄن شُرٮ۪ن ہُنٛد مول۔ یعنی دوستو، تٔمِس چھُ اوسمُت خانٛدر کٔرِتھ، تٔمۍ سوٗنٛچ نہٕ یہِ کینٛہہ، مےٚ چھِ شُرۍ یا مےٚ چھِ کوٗر۔ یعنی دوستو، کوٚت ووت وقت؟ ییٚتہِ چھِ رِشتہٕ دارن پٮ۪ٹھ یوٗت یِوان بروسہٕ کرنہٕ، ہمساین پٮ۪ٹھ یِوان بروسہٕ کرنہٕ۔ چوٗنٛکہِ تۄہہِ آسیو وٕچھمُت، یَتھ ؤریَس منٛز کم کم واقعہ سپدے سٲنِس کشمیٖرَس منٛز۔ أکِس اِنسانَس چھِ لگان شوق، یعنی اکھ اِنسان چھُنہٕ یوٗت سونٛچٲنی، یِتھۍ تہِ لُکھ چھِ سٲنِس سماجَس منٛز۔ وۄنۍ چھُ تۄہہِ میانہِ طرفہٕ یِہوٚے گُزٲرِش، یعنی ویٖڈیو بناونُک مقصد چھُ یِہوٚے کہِ مہربٲنی کٔرِتھ پنٕنٮ۪ن شُرٮ۪ن یا شُرنٕے نہٕ کینٛہہ، پنٕنۍ کانٛہہ تہِ گَرِچ، کانٛہہ تہِ مستوٗرات، کانٛہہ تہِ کوٗر، تٔمِس گژھِ نہٕ زیادٕ دیُن اورٕ یورٕ پھیرنہٕ کینٛہہ، رِشتہٕ دارَن پٮ۪ٹھ تہِ روٗز نہٕ بروسہٕ کینٛہہ۔ بیٚیہِ اگر تۄہہِ آسیو اَتھ مُتعلِق کانٛہہ راے، تُہۍ ہیٚکِو کومنٹ سیکشنَس منٛز ضروٗر ؤنِتھ۔ وۄنۍ دِیِو مےٚ اِجازت، اللہ حافظ۔